وٕچھِو، کیٛازِ چھِ سادات سیدن، یِم سید خاندان منٛز چھِ، یِمن کیٛازِ چھِ تعظیٖم کرُن آسان ضروٗری؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ گۄڈٕ کرٕ بہٕ عرض، اگر یہِ ٹھیٖک میسیج تۄہہِ باسیو صحیح، پنٕنۍ راے دیٖزیو ضروٗر کومٮ۪نٛٹ باکسَس منٛز، سۭتۍ سۭتۍ کٔرۍزیو شِیر، اگر شِیر کرُن لایق باسیو تۄہہِ۔ ییٚمہِ ساتہٕ سید حامد رضا صٲب داوودی صٲبَس زنٛگن مۄٹھ چھِ ہٮ۪وان دیُن، تہٕ داوودی صٲب چھُنہٕ أمِس دِوان دِنہٕ کینٛہہ، تِکیٛازِ یہِ چھِ سید خاندان منٛز سید حامد رضا صٲب۔ تہٕ یاد چھُم پٮ۪وان امام عشق و محبت، امام احمد رضا خان علیہ رحمہ، ییٚمہِ ساتہٕ تَتھ دورَس منٛز ٲسۍ علماء کرامَن، گاڑٮ۪ن ہُنٛد اوس نہٕ دور کینٛہہ، تہٕ پَتہٕ ٲسۍ علماء کرامَن اَکھ ڈوٗلۍ ٲسۍ آسان، أتھۍ منٛز ٲسۍ پَکناوان علماء کرامَن تعظیٖم، اَکھ عزت اوس۔ تہٕ یُس نہٕ شاید وٕنکیٚنَس چھُ برابر گژھان کینٛہہ۔ تہٕ خٲر، اَتھ یِم ژور نفر تُلان ٲسۍ، ییٚمہِ ساتہٕ یِم پَکناوان چھِ، أمۍ امام احمد رضا خان علیہ رحمہ فرمووُکھ، "رُکِو اَکھ سیکنڈ، مےٚ ترٛٲیِو پَتھر۔" تہٕ یِمو ترٛوو، تہٕ امام احمد رضا خان علیہ رحمہ فرمووُکھ، "تۄہہِ منٛز کُس چھُ ساداتو منٛز، سید خاندان منٛز، کُس چھُ تۄہہِ منٛز سید؟" تہٕ أکۍ شخصن ووٚنُس، دوٚپنَس، "حضرت، بہٕ حظ چھُس۔" شاہ امام احمد رضا خان علیہ رحمہ فرمووُس، "ژےٚ کیٛازِ دیُتُتھ مےٚ کَنٛدٕ؟ ژٕ کیٛازِ تُلتھَس بہٕ پنٛنِس نَکھَس پٮ۪ٹھ؟ ژےٚ چھے نا پَے ژٕ کَمہِ خاندان منٛز چھُکھ؟ اَسہِ چھِ تُہۍ تُلٕنۍ نَکھَس پٮ۪ٹھ، نہ کہِ أسۍ گژھو کھسٕنۍ تۄہہِ۔" تہٕ دوٚپنَس، "ہے، یہِ حظ چھِ حضرت مےٚ مٔزوٗرۍ، بہٕ چھُس پَنٕنۍ مٔزوٗرۍ کَران یِتھَے پٲٹھۍ۔" دوٚپنَس، "نہ، یہِ یِتھ پٲٹھۍ چون شوٗبہِ سانٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ، نہ کہِ أسۍ شوٗبو چانٮ۪ن پھیٚکِس پٮ۪ٹھ۔" تہٕ دوٚپُس، "اس لیے کھَس ژٕ واپَس میٛٲنِس پھیٚکِس پٮ۪ٹھ، تاکہِ بہٕ واتناوَکھ ژٕ، بہٕ تُلَکھ ژٕ تیٖتِس، ییٖتِس ژےٚ بہٕ تُلتھَس۔" تہٕ یوٗت اوس تعظیٖم۔ تہٕ یہِ ہیٚچھنووُکھ پنٛنٮ۪ن چاہت والٮ۪ن۔ تہٕ اس لیے دِژ تِمو امام عشق و محبت، امام احمد رضا خان علیہ رحمہ، یہِ اوس حضور صلی اللہ علیہ وسلم سٕنٛدِ محبتس منٛز غرق۔ تہٕ اس لیے دِژ أمۍ یہِ میسیج تہٕ تاکہِ تمام أمِس چاہن وٲلۍ، یِم أمِس پرن وٲلۍ، یِم گژھن اَمہِ چیٖزُک خیال تھاوٕنۍ۔ تہٕ تَمے موٗجوٗب وٕچھِو تُہۍ داوودی صٲب تہِ کوٗتاہ تعظیٖم چھِ کران أمِس مولانا سید حامد رضا صٲبَس۔ تہٕ پرٛٮ۪تھ کانٛہہ گژھِ تھاوُن خیال، یُس تہِ سید آسہِ، أمۍ سُنٛد تعظیٖم، أمِس آسو عزت کران، تِکیٛازِ یہِ چھِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خاندان منٛز ساروی کھۄتہٕ بہتریٖن خاندان چھِ رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ تہٕ ییٚتہِ أسۍ دعویٰ چھِ کران، أسۍ چھِ حضور صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اہلِ بیتَن سۭتۍ تہٕ یا صحابہ کرامن سۭتۍ محبت کران، تہٕ تَمِچ اکھ مثال چھےٚ یہِ، یُس پٔزۍ پٲٹھۍ وٕنکیٚنَس سید خاندان منٛز یِم آسَن، یِمَن آسہِ زیادَے پَہَم کران ریسپیکٹ۔ تمامَن چھُ ریسپیکٹ کَرُن، اور خاص کر یِہُنٛد گژھِ زیادٕ پَہَم خیال تھاوُن، تہٕ تاکہِ حضور صلی اللہ علیہ وسلم گژھِ یہِ چیٖز وٕچھِتھ خۄش۔ گۄڈٕ گژھِ خۄداے خۄش، پَتہٕ گژھِ رسول اللہ صلی اللہ علیہ وسلم خۄش۔ تہٕ یہِ میسیج اگر تۄہہِ ٹھیٖک باسیو، اَصٕل باسیو، تہٕ یہِ ویٖڈیو کٔرۍزیو ضروٗر شِیر۔ یہِ چھُنہٕ زانُن کہِ یہِ چھُ داوودی صٲبُن ویٖڈیو کِلِپ، نہ، اَتھ منٛز گژھِ